بہٕ چھَس باقیَن کورٮ۪ن تہِ یِہوٚے میسیج دِوان کہِ اگر تُہۍ فون مِس یوٗز چھِو کَران، تَمہِ بجایہِ اگر تُہۍ دیٖنی تعلیٖم پٔرِو، یُس زَن دُنیٲیی تعلیٖم چھِ، سۄ چھِ سانہِ خٲطرٕ ضروٗرت۔ یُس زَن دیٖن چھُ سانہِ خٲطرٕ، اِسلام چھُ، سُہ چھُ سانہِ خٲطرٕ ضروٗری۔ اس لیے ہمیں وہی کرنا ہے جو ہمارے لیے ضروری ہے۔ اس لیے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تُہۍ چھِو وٕنکیٚن وٕچھان قادری آفتاب پیج۔ تہٕ أسۍ چھِ وٕنکیٚن، یُس اَسہِ ایٚگزام کورس اوس، تعلیم النساء اوس، تہٕ تٔتھۍ بارس منٛز ٲس اَسہِ اکھ سسٹر اکھ، اِسلامِک سسٹر اکھ، یۄس حافظ کلام اللہ چھِ، یہِ وَنہِ پنُن ناو پانے، بہٕ کتہِ چھَس روزان۔ تہٕ یہِ وَنہِ أتھۍ بارس منٛز یہِ ایٚگزام کوٗتاہ ضروٗری چھُ تہٕ کیُتھ ایٚگزام روٗد أتھۍ بارس منٛز۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ اللہ تعالیٰ ہَس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پروردگارن اَسہِ پنٕنۍ کِتاب یعنی قرآنِ پاک حفظ کرنُک توفیق عطا کوٚر۔ بیٚیہِ ٲسِن لاتعداد درود و سلام حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِہِنٛدۍ أسۍ رہبر تہٕ رہنما چھِ۔ تُہۍ ؤنۍ تو مےٚ سسٹر، تۄہہِ کیٛاہ چھُو ناو؟ حافظہ مسکان۔ حافظہ مسکان، کَتہِ چھِو تُہۍ روزان؟ أسۍ حظ روزان ترٛال۔ کیٛاہ باسیو تۄہہِ أزیُک یُس ایٚگزام اوس تعلیم النساء آن لاین کورسَس منٛز؟ ماشاء اللہ، مےٚ باسیو واریاہ اَصٕل کہِ سٲنِس معاشرَس منٛز چھِ واریاہ کورِ کہِ یِم زَن یَژھان چھِ کہِ أسۍ کَرہاو دیٖنٕچ خدمت۔ واریاہ کورِ چھِ الحمدللہ تِم تہِ۔ بہٕ چھَس باقیَن کورٮ۪ن تہِ یِہوٚے میسیج دِوان کہِ اگر تُہۍ فون مِس یوٗز چھِو کَران، تَمہِ بجایہِ اگر تُہۍ دیٖنی تعلیٖم پٔرِو، یُس زَن دُنیٲیی تعلیٖم چھِ، سۄ چھِ سانہِ خٲطرٕ ضروٗرت۔ یُس زَن دیٖن چھُ سانہِ خٲطرٕ، اِسلام چھُ، سُہ چھُ سانہِ خٲطرٕ ضروٗری۔ اس لیے ہمیں وہی کرنا ہے جو ہمارے لیے ضروری ہے۔ اس لیے چھَس بہٕ سارنٕے میسیج دِوان کہِ دیٖنَس سۭتۍ روٗزِو جُڑِتھ۔ چلو، ماشاء اللہ، ٲخرتس پٮ۪ٹھ، مطلب، یہِ تٔمِس بیٚنہِ مُتعلِق کیٛاہ چھِو تُہۍ وَنان، یۄس نہٕ بِچٲر گَرِ چھِ ہٮ۪کان نیٖرِتھ کینٛہہ، سۄ کِتھ پٲٹھۍ ہیٚچھِ، مطلب؟ یۄس بیٚنہِ نہٕ گَرِ چھِ ہٮ۪کان نیٖرِتھ کینٛہہ، سۄ ہیٚکہِ گَرے آن لاین اَسہِ سۭتۍ سۄ رٲبطہٕ کٔرِتھ، سۄ ہیٚکہِ آن لاین اَسہِ سۭتۍ، أسۍ ہٮ۪کو سۄ پَرنٲیِتھ۔ اگر تٔمِس کینٛہہ ضروٗرت آسہِ، أسۍ دِمو تٔمِس چَندٕ، مطلب، سورُے کینٛہہ یہِ تہِ تٔمِس خٲطرٕ ضروٗری آسہِ، أسۍ دِمو تٔمِس، مگر تِم یِن، تِم کٔرِن دیٖنَس خدمت۔ أسۍ دِمو تِہِنٛدِ خٲطرٕ پرٛٮ۪تھ کینٛہہ چھُ ییٚتہِ ایویلیبٕل، دِمو أسۍ پرٛٮ۪تھ کینٛہہ تِہِنٛدِ خٲطرٕ۔ چلو، ماشاء اللہ، ناظریٖن کرام، یِم ٲسۍ اَسہِ سۭتۍ حافظہ مسکان، یِم ترٛال چھِ روزان، تہٕ یِمو دِژ میسیج اکھ کہِ وٕنکیٚن کِس وقتس منٛز چھِ کورٮ۪ن ضروٗریات دیٖن۔ اگر کورِ کُنِچ پرگٲری چھِ، تہٕ تِمن ہٮ۪کو أسۍ ییٚتٮ۪ن سورُے کینٛہہ دِتھ۔ انشاءاللہ۔ چلو، ماشاء اللہ، جزاک اللہ پنُن وقت دِنہٕ خٲطرٕ، تہٕ السلام علیکم۔